السلام علیکم۔ ٹماٹرن زٲوِل خاش کٔرِتھ تھاووکھ تِم تاپس دۄہ تار۔ ٹماٹر ہچہِ پتہٕ مِکسی منٛز بٔرِتھ یہِ ٹماٹر پھٮ۪کھ گژھِ تیار۔ آزُک ویڈیو ہسا چھُ خاص۔ تھٲیتو دیان، کھٮ۪تھ تُہۍ پاس پاس۔ آز ہسا چھُ ٹماٹرن ہُنٛد سیٖزن چلان۔ نیٖتو ٹماٹر بٲٹیٛا، خاش کٔرِتھ ہسا ژھٕنوس أنٛدرِم بیٚلۍ نٮ۪بر کٔڑِتھ۔ تَمہِ پتہٕ ہسا کروس زٲوِل زٲوِل خاش۔ خاش کٔرِتھٕے ہسا نِمو اکھ یَو پہمتھ ٹوٗکرا تہٕ یِم ترٛاوو پھٔہلٲیِتھ تٔتھۍ پٮ۪ٹھ۔ دیٖتو نظرا ٹماٹر ٹوٗکرا کیٛاہ چھُ سجان۔ تَمہِ پتہٕ ہسا تھاووس پٮ۪ٹھٕ زٲوِل پہمتھ ڈُپٹہ۔ دیٖتوس وۄنۍ تاپُک تژر دۄہ تار۔ اتٮ۪ن ہسا کٔرۍزیو صبر، اتھ ہسا چھُ لگان 2-4 دۄہ۔ مگر اکھ چیٖز کٔرۍزیو کٲم، رُدٕ نِش بچٲیزیون یہِ ٹوٗکٕر، تَمہِ سۭتۍ ہسا چھِ یِم خراب گژھان۔ اصل پٲٹھۍ تاپھ لگنہٕ پتہٕ ہسا گژھن یِم چھۄنرایہِ دار ٹماٹر ہچہِ تیار۔ عموٗماً ہسا چھِ أسۍ یہِ یِتھَے کٔنۍ ٹھیلس بٔرِتھ کٲنی پٮ۪ٹھ تھاوان، مگر ییٚمہِ وِزِ ضروٗرت چھِ آسان، تَمہِ وِزِ ہسا چھِ مُرشہِ آسان طوٗفان تُلمُت یِمن۔ توے ہسا کرو أسۍ اتھ بیٛاکھ جُگاڑ۔ بٔرۍتون یہِ مِکسی منٛز تہٕ کٔڑۍتوس کچوٗمر۔ نل نکھ ہسا پھٕٹرٲیزیوکھ، سوٗر کٔرۍزیوس۔ ادٕ أتھۍ سۭتی ہسا گژھِ یہِ ٹماٹر پھٮ۪کھ تیار۔ ییٚلہِ تۄہہِ وۄنۍ ٹماٹر کھٮ۪نُک شوق گژھِوٕ، اَمہِ منٛز ہسا چھِ زٕے کاشوٕ کٲفی۔ سِنِس منٛز ترٛاونہٕ برٛونٛہہ ہسا چھِ اَمہِ منٛز 2 چمچہٕ آبس منٛز ترٛاوٕنۍ تہٕ کرُن استعمال۔ وۄنۍ یِم گرِ نِش دوٗر چھِ آسان، تِم تہِ ہسا ہٮ۪کن یہِ ڈبہ سۭتۍ نِتھ تہٕ استعمال کٔرِتھ۔ کھیٚیتو وۄنۍ ٹماٹر ؤریہِ کِس ؤریَس تہٕ کٔرۍتو مےٚ دۄیہِ خٲر۔ چلو، ژھٕنۍتو وۄنۍ یہِ جل جل بنٲیِتھ۔ أتھۍ سۭتی چھُو اللہ حافظ۔